یُس مےٚ دُشمن اوس، سُہ سمجھ مےٚ دوس۔ یُس مےٚ دوس اوس، سُہ ہا سمجھُم دُشمن۔ ہتے کوٗرۍ، ژےٚ کیٛاہ وَنہٕ ہاے بہٕ، مےٚ کیٛاہ چھُ گوٚمُت؟ عرفان نے نیوٗ نہٕ بدل کٲنٛسہِ تھانَس۔ یہِ ہاے گوٚم بوٚڑ اَتُر۔ تَلہٕ ہا چھُس پَشتاوان، دَپان چھُس، خۄدایا، مےٚ دِکھ نا معٲفی۔ اگرے وۄنۍ کُنہِ جایہِ سَمکھِ، ہے، بہٕ ہٮ۪مہٕ ہَس معٲفی، بہٕ گنٛڈٕ ہَس گوٗلۍ، مےٚ بخٕش۔ ہَلو، ژےٚ چھے غلط فہمی۔ مےٚ چھَنہٕ غلط فہمی، ژےٚ دیُتُتھ مےٚ ہر وِزِ کوٚرُتھ مےٚ دغا۔ مےٚ ما چھُنہٕ چون کینٛہہ بوزنہٕ، وۄنۍ بخٕش نہٕ مےٚ تہٕ معٲفی۔ ہَلو، مہربٲنی کٔرِتھ، وٕچھ گۄڈٕ بوز مےٚ کۭتیاہ لَٹہِ کوٚرُتھ ژےٚ فون۔ مےٚ نہ چھَنہٕ چانہِ کَتھٕ بوزنہِ۔ گۄڈٕ بوز یہِ کَتھ۔ مےٚ نہ چھَنہٕ چانہِ کَتھٕ بوزنہِ۔ مےٚ ما پرٛابلم۔ فلک، ژےٚ ہے ترٛووُتھ تھپیر۔ عرفانن ہے کوٚر اَمہِ موٗجوٗب برداش، کیٛازِ مےٚ چھُ ژےٚ سۭتۍ محبت کوٚرمُت۔ فلک، بہٕ ہا چھُس چٲنۍ محبتن وولمُت۔ کوٗرۍ، ژٕ کَمن گوتن گٔیَکھ؟ نا لالا، کِہیٖنۍ نہٕ۔ اَدے کوٗرِ، یِہوٚے چھِ حقیٖقت۔ وۄنۍ ہا چھُم اَکُے آرزوٗ دِلس۔ وۄنۍ گوٚژھُم سَمکھُن، معٲفی منٛگہس۔ دَپہس، عرفانہ، مےٚ تہِ نہ چھَنہٕ غلطی۔ بہٕ تہِ ہا تُلُس لُکو۔ ہتا لالا، مہ وَد۔ عرفان نہ چھُنہٕ تَمہِ قٕسمُک لٔڑکہٕ۔ سُہ ہا سَمکھی ژےٚ کُنہِ نَتہٕ کُنہِ دۄہ۔ سُہ ہا دِیی ژےٚ معٲفی۔ ہتے کوٗرۍ، ژےٚ کیٛاہ وَنہٕ ہا بہٕ؟ بہٕ ہا گٔیَس یَوٕ تَمے موٗجوٗب۔ مےٚ دوٚپ، اگر سَمکھیو، بہٕ ہٮ۪مس معٲفی۔ اَکھتُے ہے تٔمۍ بِچارَن ہے چھِ کۭتیٛاہ خٲر کٔرمٕتۍ۔ تہِ نہ ہیٚکہِ نہٕ پَنُن اولاد تہِ کٔرِتھ۔ تہٕ اگر ہے وۄنۍ ژےٚ سَمکھے کوٗرِ، میٛانہِ بدل ہیٚزٮ۪س معٲفی۔ کیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بروسہٕ آسان کِہیٖنۍ۔ تہٕ بہٕ وَنے اَکھتُے، ہاے کیٛاہ وَنہٕ، ییٚمۍ گُلَن اوسُم ووٚنمُت، ٹریکٹر ووتُے زٔمیٖنَس پٮ۪ٹھ، زٔمیٖن ژھٕننَے وٲیِتھ، تھٔج ہُنٛد ووتُے ٹایم، اس لیے بہٕ یِمَے اورَے پھیٖرِتھ۔ اَکھتُے ٲس یہِ چٲنۍ ویسَے، یہِ ٲس راتھ آمٕژ یور۔ سۄ کَتہِ چھِ؟ سۄ چھےٚ اوٗرۍ گٔمٕژ، تٔمِس ٲس کامہِ رژھا۔ دوٚپُن، سۄ سوٗزٮ۪ن توٗرۍ۔ بوٗزتھے؟ اَدٕ لالا، بہٕ ہا گژھٕ۔ وۄتھ ووٚنمَس زُو، تورٕ یی زِ جلدی تہٕ بہٕ وَسہٕ یورٕ کھاہَس پٮ۪ٹھ، ہے؟ اَدٕ لالا۔ اَدٕ سا نیر، ووٚنمَس زُو، نیر سا۔ اَدٕ سا۔ چھِ کیٛاہ چھِ وَنان؟ یہِ کیٛاہ اوس بشیٖر احمد مےٚ وَنان؟ ویٹر چھِ منٛگان پونٛسہٕ۔ یِمن ہے آلریڈی کم از کم رۄپیہِ لَچھ 1.5 لَچھ تالہٕ چھُ، تہٕ یِم کیٛاہ بیٚیہِ منٛگان پونٛسہٕ؟ ییٚتہِ وٕنکیٚس رۄپیَن 10 ہٕنٛز واریاہ قلت چھِ، یَتھ چھُ بوٚڑ دۄہ تہِ یِنہٕ وول۔ اَکھ یِم پونٛسہٕ تالہٕ ٲسِتھ، بیٚیہِ ییٚلہِ نوٚو دِموکھ، باقیَن ژورَن ہوٹلہٕ کٮ۪ن ویٹرَن کیٛاہ وَنو؟ تِمَن بِچارَن چھُنہ دیُن، یَپٲرۍ چھُ بوٚڑ دۄہ۔ یِم چھِنہ فِکرِ تہِ تَران، وٕچھ یَتھ کٔشیٖرِ کیٛاہ چھُ وٕنکیٚس گوٚمُت، کُنہِ کِنۍ چھَنہٕ رۄپَے یِوان۔ آے کَرن فون، یِمَن ترٛاو سا پونٛسہٕ بیٚیہِ تہِ۔ تہِ نہٕ پَے پٔتِم بیلَنسَے وٕنہِ یِمَن أتھۍ چھا تہٕ دِتَکھ نوٚو۔ ہاے خۄداے۔ مگر أمۍ عرفانن کوٗتاہ چھُ ویترومُت۔ خۄدایا، بہٕ ٲسَن وَنان سَمجھان بِچور یِہوٚے غلط۔ کیٛاہ وَنہٕ بہٕ تٔمِس؟ وۄنۍ گوٚژھ مےٚ سَمکھُن۔ بہٕ منٛگَس أمِس لالنہِ وَتہِ معٲفی۔ یہِ اوس بِچور سورُے پوٚز وَنان۔ مگر مےٚ کوٚر نہٕ عرفانَس پٮ۪ٹھ زانٛہہ بھروسہٕ۔ کوٗتاہ وفادار چھُ یہِ عرفان۔ کَرٕ أمِس میسیج، دَپَس ژٕ کَتہِ چھُکھ؟ پھیران چھُم نہٕ کانٛہہ۔ ہو، فلکَن ہے میسیج چھِ کٔرمٕژ۔ بہٕ یِمَے جلدی اورٕ پھیٖرِتھ۔ أمۍ کیٛاہ مےٚ میسیج لیٖچھمٕژ؟ پٮ۪ٹھٕ چھَن لوکیشن تہِ سینڈ کٔرمٕژ۔ ہَژا کینٛہہ چھُنہٕ، یہِ تہِ گوٚو اَصلٕے۔ فلک، پوٚز ہا چھُ پوٚزُے آسان۔ بیٚیہِ چھُ اللہ تعالیٰ پٔزِس دِوان ہمیشہِ ساتھ۔ بہٕ اوسَے ژےٚ پٔزۍ پٲٹھۍ پننہِ کھۄتہٕ زیادٕ محبت کران۔ مےٚ ووٚنُے ژےٚ پوٚز، پوٚز نہ چھُنہٕ زٕہٕنۍ چھُپان۔ وَلہٕ کینٛہہ نہ چھُنہٕ، کینٛہہ نہ چھُنہٕ، بہٕ لیکھٕ گۄڈٕ أمِس میسیج، کیٛاہ بہٕ ووتُس۔ اوکے۔ چھُنہ یہِ تہِ آسہِ پرٛاران، پَتہٕ چھُ أمِس مُشکِل گژھان۔ عرفانَس چھُ پَنُن لِفٹ تہِ چھُنہٕ جلدی یِوان۔ گۄڈٕ بدلاوٕ بہٕ پَلو تہِ۔ بہٕ کَرٕ یہِ کٲم تہِ پَتہٕ اورٕ یِوان۔ أمِس عرفانس کٔر مےٚ ٲدۍ میسیج، وُنہِ چھُنہٕ یہِ نوٚنُے۔ ٹایم تہِ گوٚو واریاہ لیٹ۔ أمِس ہے گٲڑۍ چھِ، أمِس کیٛازِ لوٚگ یوٗتاہ ٹایم؟ وۄنۍ گوٚژھُس خٲرٕے آسُن۔ پٮ۪ٹھٕ تھٔچِس بہٕ پیٛاران پیٛاران، بہٕ بیٚہمَے پتھرٕے ییٚتٮ۪ن۔ أمۍ عرفانن کوٚر واریاہ ژیر۔ خبر 4:10 بجے، خۄدایا، پٮ۪ٹھٕ گژھٮ۪م لال تہِ پریشان۔ خبر کوٚت۔ أتی کوٚرُن فون۔ ہیلو۔ آ، ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ ییٚتی پارکہِ منٛزٕے پیٛاران تۄہہِ۔ بہٕ چھُس یَپٲرۍ ژھاران، تُہۍ کَتہِ چھِو بِہِتھ؟ بہٕ چھَس ییٚتنٕے مین پارکہِ نِشی بِہِتھ۔ اچھا، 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 مین پارکہِ نِش۔ بہٕ چھُس یَپٲری۔ کَپٲرۍ چھِو؟ مےٚ نہ چھُنہٕ اَتھِ یِوان۔ بہٕ چھُس ییٚمہِ سایڈٕ پَکان، مےٚ چھُنہٕ اَتھِ یِوان، ژٕ کَتہِ چھَکھ؟ لٲگِتھ کیٛاہ چھُو؟ ژےٚ وَن ژٕ ٹی شٲرٹ لٲگِتھ، ہاف۔ نہ حظ، ٹی شٲرٹ۔ آ، ہو کیٛاہ، یہِ کیٛاہ چھِ؟ اچھا، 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 اوکے، اوکے۔ فلک، ٹھیٖک چھُوا؟ آ، تُہۍ چھِو ٹھیٖک؟ شُکُر، شُکُر، شُکُر۔ ژٕ وَن تہٕ مےٚ۔ ٹایم کیٛازِ لوٚگ؟ فلک، کیٛاہ وَنَے؟ جام کوٗتاہ اوس اورٕ؟ اَدٕ کیٛاہ وَنَے گۄڈٕ؟ گَرَس منٛز چھِ نفر ژور، پانٛژھ چھِکھ تھامژٕ گاڑِ۔ اَدٕ یوٗتاہ چھُ جام، ییٖژاہ چھےٚ گٔمژٕ گاڑِ جمع۔ مےٚ لوٚگ تَوَے یوٗتاہ ٹایم۔ بہٕ ہا بامبرییَس، تِکیٛازِ کہِ ژٕ ہا اوسُکھ میٛانہِ کھۄتہٕ برونٛٹھ آسان ووتمُت۔ ژٕ وَن تہٕ خیریتٕے اوسا؟ ژےٚ بُلوتھُس بہٕ جلدی جلدی، پٮ۪ٹھٕ چھے لیٖچھمٕژ میسیج، خۄدایَس ووٚن، بہٕ کھوٚتُس۔ مےٚ دوٚپ خیریتٕے گژھِ آسٕنۍ۔ نہ عرفان۔ گرِ ٲسوا سٲری ٹھیٖک؟ اہن، سٲری ٲسۍ ٹھیٖک۔ بیٚیہِ بوزناو۔ بس ہے فلک، شُکُر تس رب العالمیٖنس کُن۔ مےٚ نہ چھُنہٕ یقیٖنٕے گژھان۔ یہِ کیٛازِ؟ أسۍ سمکھے بیٚیہِ۔ أسۍ چھا وٕنکیٚس بیٚیہِ تہِ کتھ کران؟ مےٚ نہ چھُنہٕ یقیٖنٕے گژھان فلک۔ کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ کۭژاہ خۄش چھَس۔ بیٚیہِ کوٗتاہ برداشت چھُتھ ژےٚ کوٚرمُت عرفان؟ اہنہِ فلک، یہِ ہا چھُ صحیح۔ شُکُر تہٕ ثنا تٔمِس رۄب سُنٛد، ییٚمۍ ژٕ تہِ پٲدٕ کٔرٕکھ تہٕ بہٕ تہِ پٲدٕ کوٚرنَس۔ أسۍ سمکھے بیٚیہِ تہِ اَکہِ لَٹہِ۔ ژےٚ چھے پَیی، یَتھ محبتَس منٛز کۭتیٛاہ دُشمَن چھِ یِوان۔ یہِ چھِ آسان اَکھ وِروٕنۍ ناو۔ ییٚمۍ صبر کوٚر تہٕ سُے چھُ بوٚٹھ کھسان۔ ییٚمۍ نہٕ صبر کوٚر، سُہ چھُ وِرِتھ گژھان۔ یہِ چھِ حقیٖقت۔ محبتس منٛز چھُ پٮ۪وان ژوٚک تہٕ موٚدُر ژالُن فلک۔ یہِ وٕچھِتھ ژےٚ پانہٕ تہِ وۄنۍ۔ اگر نہٕ بہٕ تہِ وۄنۍ برداشت کرٕ ہا، بہٕ یہِ ژالہٕ ہا، تہٕ سون محبت آسہِ ہے تَمے دۄہ مۄکلیومُت فلک۔ یہِ محبت نَے آسہِ ہے نہٕ، یہِ مِلُن نَے سپدے نہٕ بیٚیہِ تہِ فلک کِہیٖنۍ۔ تَوَے چھُس بہٕ رۄبَس کُن شُکُر کران، تٔمۍ دیُت مے صبر، مےٚ کوٚر صبر، تہٕ یہِ مِلُن سپدیو اَسہِ بیٚیہِ فلک۔ فلک، ژٕ کیٛازِ وَدان؟ خیریت چھا؟ اہن عرفان، خیریتٕے چھُ۔ تیٚلہِ؟ کِہیٖنۍ نہٕ، یَتھ بہٕ چھَس دَپان عرفان، والا، ژےٚ کوٗتاہ چھُتھ برداشت کوٚرمُت؟ اگر مےٚ سۭتۍ آسہِ ہا نہ یہِ سپدیومُت، بہٕ نہ کرٕ ہا نہٕ یوٗتاہ برداشت۔ ژےٚ حظ چھُتھ یہِ دِل سمندر بنوومُت۔ مےٚ نہ چھُنہٕ عرفان بِلیٖوٕے گژھان۔ بہٕ کیٛاہ ٲسٕس سمجھان، بہٕ کیٛاہ ٲسٕس سونٛچان، مےٚ ٲس نیگیٹِو تھِنکِنٛگ وۄتھان۔ یِمو چانیو کتھو کوٚر مےٚ جگر زخمی۔ وٕچھ فلک، کۭژاہ سیوٚد تہٕ سادٕ چھکھ تہٕ کم کتھٕ چھکھ کران۔ محبتس منٛز چھِ پٮ۪وان کینٛہہ تہِ برداشت کرُن فلک۔ تیٚلہِ کسٕے پیوٚو مرد ناو؟ مردس چھُ پٮ۪وان بناوُن پنُن دِل سمندر۔ أمِس چھُ آسان ژوٚک تہٕ موٚدُر ژالُن۔ حقٲنی، محبتس منٛز چھُ پٮ۪وان کُنہِ ساتہٕ سر تہِ نٔمراوُن۔ ہتے اگر ہے ژٕ مےٚ خبر کیٛاہ تہِ سمجھکھ، مگر فلک، عرفان نے سمجھی نہٕ ژےٚ توتہِ بے وفا۔ کیٛازِ مےٚ اوس دِلہٕ سۭتۍ ژےٚ محبت کوٚرمُت۔ خاص کر پٔزِس ہا چھُ دِوان رۄب پانہٕ ساتھ۔ یُس پوٚز وَنہِ، سُہ نہ چھُنہٕ زانٛہہ چھُپِتھ روزان فلک۔ مےٚ اوس پننِس خۄدایَس پٮ۪ٹھ بروسہٕ۔ میون خۄدا دی مےٚ ساتھ پننِس پٔزِس۔ انشاءاللہ ہر وِزِ تھاونم عزت۔ کوتاہ کرٕ تٔمِس رۄب سُنٛد شُکُر ادا، تِم الفاظ چھِم نہٕ۔ آز ہا توٚرُم عرفان فِکرِ، ژٕ ہا اوسُکھ سورُے پوٚز وَنان۔ ییٚلے ژےٚ فِکرِ ٲسی توٚرمُت، اَسہِ ما وَسے ییٖژاہ پریشٲنی؟ پانَس تہِ پریشٲنی، مےٚ تہِ پریشٲنی تہٕ لالہٕ گوٚو اَسہِ تہِ۔ عرفانن ہے دِژے سٮ۪ٹھاہ پنٕنۍ کِنۍ لالہٕ، مگر بوزن وول اوس نہٕ کٕہٕنۍ۔ وُنہِ لٔگی ژےٚ ٹایم میٲنۍ کتھ فِکرِ ترنس، فلک۔ نا عرفان، مےٚ ہا آو سورُے سمجھ۔ وَلہ ہور تامَتھ ہا پکو، مےٚ ہا گوٚو زنٛگن ییٚتٮ۪ن خبر کیٛاہ بِہِتھ بِہِتھ۔ مےٚ سمجھُکھ ژٕ بار بار غلط۔ بیٚیہِ ٲسٕس نہٕ چانٮ۪ن کتھن پٮ۪ٹھ یقیٖنٕے کران۔ بیٚیہِ بوٗز مےٚ عرفان سورُے۔ کیٛاہ بوٗزُتھ فلک؟ وُنہِ کیٛاہ بوٗزُتھ؟ وُنہِ بوٗزُتھ نہٕ ژےٚ کِہیٖنۍ فلک۔ نا عرفان، مےٚ ہا بوٗز لالس نِش سورُے۔ فلک، ژےٚ ما چھُے دٮ۪ماغ خراب؟ کیٛاہ بوٗزُتھ لالس نِش؟ یی ہا عرفان، یہِ ہا ژےٚ ووٚنُتھ، تی ہا ووٚن لالن صُبحٲے۔ فلک، ژےٚ ما چھُے مغزن ٹاس؟ یِہوٚے بروسہٕ کرا بہٕ ژےٚ پٮ۪ٹھ؟ ژےٚ اوسُے نہٕ مےٚ ووٚنمُت، ژےٚ تہٕ مےٚ وغٲر نہ گژھِ نہٕ اَتھ کتھِ کٕہٕنۍ بوزُن۔ ژےٚ چھےٚ یہِ لالس سۭتۍ شیر کٔرمٕژ۔ بہٕ چھُس وَنان بٔلی کیٛاہ ژےٚ یہِ فلک؟ نا عرفان، ژٕ مہ سمجھ مےٚ غلط۔ تٔمۍ ووٚن مےٚ لالن تورے صُبحٲے۔ بہٕ کتہِ کرٕ ہا یِژھ غلطی؟ کیٛاہ گوٚوُے ژےٚ؟ ہتے بے بامبریس فلک۔ مےٚ دوٚپ ژےٚ ما چھُے تٔمِس ووٚنمُت؟ تہٕ نا عرفان، بہٕ کتہِ ونہٕ ہس؟ ادٕ کیٛاہ ووٚننے پتہٕ؟ سُہ ہا اوس تیوٗت ودان۔ دوٚپُن ہا، اگر وۄنۍ عرفان سمکھی یا مے سمکھی، تٔمِس ہے مٔنٛگزِ فلکے معٲفی۔ وۄنۍ چھسے ژےٚ بہٕ عرفان معٲفی منٛگان لالنہِ بدلہٕ۔ فلک، کیٛاہ چھِ کران؟ تٔمۍ ہا کوٚر ژےٚ سۭتۍ غلط۔ ہتے، ہتے۔ بہٕ ہا چھسے ژےٚ تتھ جُرُم دار۔ فلک، مہ کر کتھ۔ بہٕ ہا چھسے لالنہِ بدلہٕ۔ ہتے منٛگ ما معٲفی۔ ہتے فلک، کۭژاہ سادٕ چھکھ، کۭژاہ چٲر چھکھ۔ ہتے لال چھے چون مول تہٕ میون مول چھُنہٕ۔ ہتے لالس سۭتۍ چھُس بہٕ دۄہے سۄے قدرِ کران پننِس مٲلۍ سٕنٛدِ کھۄتہٕ۔ ادٕ کٔر لالن یہِ غلطی۔ کینٛہہ نہ چھُنہٕ۔ ییٚلہِ نہٕ عرفان یہِ تہِ کرِ برداشت، تیٚلہِ کُسٕے کرِ؟ بوزِ فلک، چانہِ موٗجوٗب ہٮ۪کہٕ بہٕ کینٛہہ تہِ برداشت کٔرِتھ۔ یہِ ہا گوٚو لۄکُٹ اکھ امتحان۔ وُنہِ نہ چھُنہٕ پَیی وُنہِ کۭتیاہ امتحانن پیٚیہِ مُقابلہٕ کرُن فلک۔ بہٕ نہ چھُس نہٕ تھاوان یِم کتھٕ وۄنۍ یاد فلک۔ بہٕ ہا چھُس تیوٗتاہ خۄش تِکیازِ أسۍ سمکھے بیٚیہِ وٕنکیٚس پانہٕ فلک۔ مٔشراو یِم کتھٕ، مہ کر یِم کتھٕ۔ دَپہِ لالس کینٛہہ چھُنہٕ، روز خۄش۔ تہٕ نا عرفان، مےٚ ہا ژےٚ سۭتۍ واریاہ کتھٕ تہِ کرنہِ۔ مگر یپٲرۍ ہا گوٚم ژِگٮ۪ر تہِ۔ پٮ۪ٹھٕ ووٚننم لالن، دوٚپنم، سُلے ییٖزِ اورٕ۔ نتہٕ ٲس مےٚ ژےٚ سۭتۍ واریاہ کتھٕ کرٕنۍ۔ اَدٕ وۄنۍ کیٛاہ چھُ چون غرض؟ مےٚ ہا دوٚپ بہٕ نیرٕ۔ نیرکھا؟ گوٚو نا؟ اہن۔ اچھا، سہل چھُ۔ وۄنۍ اَتھ پرٛٲنۍ پٲٹھۍ اکھ اسناو۔ اچھا، پَکھ خۄدایَس حوالہٕ۔ ہے، کوٗتاہ رفیٖق چھُ یہِ گُل تہِ۔ دوٚپُن، ہے لالا، ژٕ مہٕ بَر غم کِہیٖنۍ، ژےٚ آو بٔڑی پَلو۔ وَلہ، بہٕ ہا دِمَے ژےٚ قمیٖض یَزار بدل، لاگ ژٕ سُے تہٕ پَنُن تھاو ژٕ ییٚتی، بہٕ ہا تھاوَے چھٔلِتھ۔ خۄداے کٔرِنَس یٲری بِچارَس۔ فلک کوٗری، فلک کوٗر، فلک کوٗری، فلک کوٗر۔ وَنہٕ لالا۔ لالہٕ تہِ آو۔ ہے، کیٛاہ آیَس نا لالا؟ ہلا کوٗری۔ وَن لالا۔ تَلے یوکُن وٕچھ۔ لالا، ژٕ آوکھا؟ اَہنہِ آس ہے۔ ژےٚ کَتہِ پَلو پَنٕنۍ؟ ہتے کوٗرۍ کیٛاہ وَنَے؟ ژٕ چھَکھ دَپان پَلو کَتہِ چھی پَنٕنۍ؟ اَتھے کوٚر رَبہِ سۭتۍ گوٚو نا لیُتھ۔ وۄنۍ أنِس أمۍ گُلَن گَرٕ۔ دوٚپنم، ژٕ مہٕ بَر غم کِہیٖنۍ، بہٕ دِمے ژےٚ پَنُن قمیٖض یَزار۔ پَتہٕ لوگنم تَتہِ قمیٖض یَزار۔ تہٕ دوٚپُن، بہٕ تھاوَے ہُم پَلو چھٔلِتھ۔ ژٕ کیٛازِ چھُکھ بامبران؟ اَدٕ وۄنۍ أنۍ زِ گَرٕ، أنۍ زِ لِفافَس منٛز، بہٕ چھَلہٕ ہَے نا۔ ژےٚ سَپدوتھا وۄنۍ زٔمیٖنَس پٮ۪ٹھ؟ اَہنہِ کوٗرِ، وَلَے بیٚہہ ژٕ، بہٕ وَنے پانَے، وَلَے۔ ہتے کَم چھے کوٗرِ قیامت گژھان اَتہِ۔ ہتے اَسہِ آسہِ ہے ٲدۍ مۄکلومُت، أمی ٹریکٹرن تُج نا قیامت۔ ہتے کیٛاہ وَنَے؟ اَسہِ ہے اوس قیامت، سُہ ہے پھسیٛاو۔ وۄنۍ ہے مۄکلو مےٚ، مےٚ تھوو سُہ فِٹ کٔرِتھ۔ وۄنۍ چھِ تھٔدۍ لگان زٕ ژور پانٛژھ دۄہ، اِنشاءاللہ کرو تھل تہٕ مۄکلاوو فِکِر۔ اچھا۔ بیٚیہِ وَن تہٕ ژٕ مےٚ یہِ کَتھ، ژٕ گٔیَکھ ہُہ أمِس ویسہِ نِش، پَتہٕ کیٛاہ اوٚنمُت کوٚرمُت کیٛاہ اوسُس؟ تٔمۍ سا اوسُکھ اَصٕل اوٚنمُت، تٔمۍ سا اوسُکھ اَصٕل سۄن اوٚنمُت۔ کیٛاہ اوسُس توتہِ اوٚنمُت؟ اَکھ ٲسِس أنۍمٕتۍ پونٛڈ ترٛےٚ، بیٚیہِ کٔرۍ جوٗرۍ، بیٚیہِ ٲسِس أنۍمٕتۍ واجِنۍ تہٕ بیٚیہِ دُرٕ جوٗرۍ۔ پَتہٕ ہوو مےٚ بِچارِ سورُے۔ دوٚپُن، بہٕ ٲسَے ژیٚے پرٛاران۔ اَدٕ کیٛاہ؟ ہتا لالا، ژےٚ کیٛازِ ترٛووُتھ کَلہٕ بۄن کُن؟ ہتے کوٗرِ ووٚنمَے ہے زُو۔ کَلہٕ نَے ترٛووُم نہٕ بۄن کُن۔ سونٛچان چھُس، سُہ بِچارٕ تہِ چھُ اَسے ہیوٗ اَکھ غریٖب۔ وٕنکٮ۪س مَتیومُت تاوَن۔ بازرَس منٛز اگر رۄپیہِ لَچھ نِمو نے کوٗرۍ، اورٕ چھُنہٕ کِہیٖنۍ یِوان۔ أتھۍ چھُس سَزان، ہتے پننہِ غریٖبی پٮ۪ٹھ تہِ چھَم نظر پٮ۪وان۔